بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ ہاکہٕ مۄنٛجہِ تہٕ کۄکُر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ نیوٗ اَسہِ ییٚتٮ۪ن بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ نوٗنہٕ چمچہٕ، لیٚدرِ چمچہٕ۔ وۄنۍ ترٛاوو أسۍ اَمہِ پَتہٕ اَتھ منٛز کۄکُر، یُس اَسہِ گۄڈٕنٮ۪تھٕے صاف کٔرِتھ اوس تھوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ پٮ۪ٹھٕ لِڈ، ییٖتِس کالَس اَتھ اَصٕل پٲٹھۍ پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد، تُہۍ ہیٚکِو وٕچھِتھ اَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ وۄنۍ نِمو أسۍ ییٚتٮ۪ن پریشر کُکر، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، یہِ چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ کۄکُر یُتھُے فرٛاے گژھِ، وۄنۍ کَرہون أسۍ یہِ بیٚیہِ سایڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے، اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پلیٹَس منٛز نٮ۪بَر۔ ییٚتٮ۪ن چھِ أسۍ ہاکہٕ مۄنٛجہِ نِمژٕ، یِمَن أسۍ گول گول پیٖسٕز چھِ تھٲمٕتۍ بَنٲیِتھ۔ اَمہِ پَتہٕ کَرہوکھ وۄنۍ أسۍ یِم ہاکہٕ مۄنٛجہِ تہِ اَصٕل پٲٹھۍ فرٛاے۔ ہاکہٕ مۄنٛجہِ یُتھُے فرٛاے گژھن، وۄنۍ کَڑہوکھ أسۍ یِم أکِس بانَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ بانَس منٛز 1 کَپ تیٖل۔ وۄنۍ ترٛاوو أسۍ تَتھ منٛز گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ تَتھ منٛز رُہُن۔ گَنٛڈٕ تہٕ رُہُن چھُ اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ ییٚتٮ۪ن چھِ أسۍ کینٛہہ مصالہٕ نِمٕتۍ، سبٕز ٲلہٕ، بٔڑ ٲلہٕ، تیز پتہ، زیٖر چمچہٕ اکھ، مرٕژ تہٕ رۄنٛگ۔ گنٛڈٕ یُتھُے فرٛاے گژھِ، یِم سٲری مصالہٕ کرو وۄنۍ أسۍ أتھۍ منٛز ایڈ۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز آب کپ اکھ۔ وۄنۍ ترٛاوو أسۍ تَتھ منٛز لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن چمچہٕ اکھ، بٲدیان پاوڈر چمچہٕ اکھ، گرم مسالہٕ چمچہٕ اکھ۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ تَتھ منٛز نوٗن 1 چمچہٕ۔ وۄنۍ کَرہوکھ أسۍ یِم سٲری مسالہٕ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ تَتھ منٛز یِم ہاکہٕ مۄنٛجہِ ایڈ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھٲمژٕ۔ یِم کَرہوکھ أسۍ مصالَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ ہاکہٕ مۄنٛجہِ یُتھُے مصالَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ آب 1.5 لیٖٹر اَتھ منٛز ایڈ۔ وۄنۍ پرٛارو أسۍ تیٖتِس کالَس، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ آیہِ گرٛٮ۪کھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کۄکُر ایڈ، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚمُت۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھٕ لِڈ بنٛد، دِمہوس اَکھ ٹُو زٕ وِسلہٕ، ییٖتِس کالَس ہاکہٕ مۄنٛجہِ تہٕ کۄکُر سافٹ گژھِ۔ زٕ وِسلہٕ بعد کھُلاوو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ۔ ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ کسوٗری میتھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔